वो फाइन कर सकता है। हद तो ये है कि आप देखें कि एक केस में एक जो केस مشنا منظور احمد بٹس جناب وچھ روزان ناوگام سرینگر بائی پاس اسپیو ایتوس ناوگام بائی پاس پر ترومت محمد شفیع بٹ سناب عبد الرحیم بٹ ساکنے نادرگونڈ پیر باغ تم ترومت ایکسٹریم آٹو موبائلز ناوس پر اخ ایتت آفس اس اس بزیتی کران اس پنن کام اس اصل پٹ کران اس ایتھے پٹ آوس نفرا اخ دوٚپُن ہے ییٚتٮ۪تھ چھِ یہِ چھُ دِوان یہِ حظ یہِ اَمچہِ ڈیٖلَرشِپہٕ تُہۍ رٔٹِو أسۍ گٔے مےٚ رٔٹ پُلوٲمِس بَڈگٲمِس تہٕ سرینگرَس مےٚ پیوٚو 1,17,00,000 رۄپیہِ دِتۍ مےٚ تَمہِ پَتہٕ گٔے اِناگرٛیشَن جوٚم نِیِن دوٚپُن ہے جوٚمہِ چھِ اِناگرٛیشَن تَتہِ کٔرٕن نہٕ دۄن ترٛٮ۪ن دۄہَن کِہیٖنۍ تَمہِ پَتہٕ نِیِن دِلہِ وِکٹرٛی برٛینٛڈ فیکٹرٛی پٮ۪ٹھ نِیِن تَتہِ ترٛایَکھ اَسہِ پوشہٕ مال وغیرہ یہِ اوس سورُے فرٛاڈ سورُے قٕسمہٕ کیٛازِ اَسہِ نَنیو پَتہٕ ییٚمہِ ساتہٕ أمۍ اِناگرٛیشَن کٔر مےٚ اوس گونٛگوٗ پُلوامہ روٚٹمُت یہِ حظ یہِ شو روٗم تَتہِ کٔر أمۍ اِناگرٛیشَن تور اوٚنُم میٖڈیا وغیرہ ٲس شامَس اوس ٹی وی یَس پٮ۪ٹھ چَلان دۄن گٲنٛٹَن یِتھ پٲٹھۍ نِوٕز تہِ ٲس تہٕ پَتہٕ لاسٹَس نَنیو اَسہِ بیٚیہِ دِژَن تَتہِ یِم حظ تِم کُنٛزٕ چھِ دِوان تِم ایز گِفٹ 52 کُنٛزٕ بٲگراے أمۍ لُکَن یِمَن سِٹاپَس تہٕ بیٚیہِ اَسہِ ڈیٖلرَن بیٚیہِ دوٚپُن جوٚمہِ چھُ فٕلیٹ یوٗت کال اَسہِ لوٗٹان لوٗٹان گوٚو اَسہِ تھوٚو نہٕ مےٚ پیوٚو اِوٕن مےٚ پیوٚو مکان حظ کٕنُن بہٕ چھُس وٕنکٮ۪س مےٚ گٔے 3 ہَتھ حظ وٕنکٮ۪س مکان کٕنۍمٕتِس دُکان 2 کٕنۍ مےٚ تہٕ مٲنِو تُہۍ فاقہٕ دیونَے أسۍ تہٕ پونٛسہ وونٛسہ تُرنہٕ قرضہٕ چھُ مےٚ چھُ وٕنکٮ۪س حظ 1,17,00,770 یَتھ منٛز أمۍ اٮ۪گرِمٮ۪نٛٹ اَکھ چھُ مےٚ سۭتۍ لیوٚکھمُت تَتھ منٛز چھِ أمۍ 65,59,000 چَکہٕ دِژمٕژ تہٕ بیٚیہِ ٲسٕن 5 لَچھ بیٚیہِ چَک دِژمٕژ 7 لَچھ رۄپیہِ چھِ مےٚ نِش وٕنکٮ۪س چَکہٕ تِمَن چھِنہٕ 1 رۄپَے درٛاے نہٕ تِمو منٛز حظ بہٕ چھُس وٕنکٮ۪س حظ ناوگام پٮ۪ٹھ کوٚر مےٚ وۄنۍ شِفٹ حظ بہٕ چھُس کینیامہ ڈاکٹٲرٕس کالنی منٛز بَسان حظ أسۍ چھِ یَژھان اِنصاف حظ أسۍ چھِ تُہُنٛدِ دَستہٕ اگر اَسہِ کانٛہہ مَدَد گژھِ أسۍ چھِ یَژھان أسۍ گٔے ڈی سی صٲبَس نِش گٔے أسۍ ڈی سی صٲبَن دیُت اَسہِ پوٗرٕ اُمید سان وِشواس دوٚپُن أسۍ کَرو یہِ مَسلہٕ حَل ایس ایس پی صٲبَس نِش گٔے تِمو تہِ دیُت پوٗرٕ اَسہِ دوٚپُکھ ہے کٕہٕنۍ مَسلہٕ چھُنہٕ تۄہہِ سۭتۍ گژھِ اِنصاف تہٕ وۄنۍ چھِ أسۍ میٖڈیاہَس تہِ یَژھان أپیٖل کَران دَپان اَسہِ سۭتۍ کٔرۍتو کینٛہہ اِنصافا اَسہِ اَسلامُ علیکُم مےٚ چھُ ناو محمد اِسماعیل گَنایی جِناب بہٕ چھُس یَتھ کۄکپور شَترکُنٛڈ روزان جِناب تہٕ یُس حال أمِس سۭتۍ گوٚو یِہوٚے حال چھُ مےٚ سۭتۍ تہِ تہٕ ییٚلہِ کہِ مےٚ پَتہٕ أہنٛزَن چَکَن میٖج بَڈگامہِ کوٹہٕ منٛز ڈِگری 46 لَچھ رۄپیہِ میٖج مےٚ ڈِگری پَتہٕ گوٚژھ بہٕ اَمہِ پَتہٕ جِناب یہِ اور أہُنٛد گَرٕ کہِ بہٕ گرٛایہِ کہِ اَتہِ ووٚتھ یہِ لَڑٲے کَرنہِ اَتہِ لٔج أمۍ دھمکی دِنۍ اَتہِ لٔج أمۍ بقایت چیٖز کَرٕنۍ ہے سُہ کیٛاہ گوٚو کوٹ سُہ کیٛاہ گوٚو ہُتھ بہٕ چھُس نہٕ مانَن وول یہِ کینٛہہ تہٕ بہرحال جِناب بہٕ کھوٗژُس اَمہِ پَتہٕ جِناب کٔر کٲم بہٕ ووتُس اَمہِ پَتہٕ سَمکھے مےٚ نَفر اَکھ دوٚپُن ہے وَلہٕ کینٛہہ چھُنہٕ پَرواے ووٚن مےٚ پنٛنِس ؤکیٖلَس مےٚ چھا یِتھ کٔنۍ بَنے مَسلات دوٚپُن پَرواے چھُنہٕ کینٛہہ اَمہِ پَتہٕ سَمکھے أسۍ یِم جی سان صٲبَس ییٚمۍ أسۍ یوٚتَتھ واتنٲے کہِ اِنشاء اللہ اَسہِ چھِ اُمید اِنشاء اللہ اَسہِ سۭتۍ میلہِ اِنشاء اللہ پوٗرٕ اِنصاف میون چھُ جِنابَس 46 لَچھ رۄپیہِ حظ یَتھ مےٚ ڈِگری کوٹَن دِژ حظ آ جِناب کَران موٚزوٗرۍ بَڈگامہِ رازوین مےٚ حظ اوس بَچہِ کَران موٚزوٗرۍ سُے پھسو أمۍ دوٚپنَس ژےٚ چھِ یَتھ گَرِ بوے کانٛہہ دوٚپنَس آ مےٚ چھِ 3 بٲے دوٚپنَس بہٕ لاگے ایس پی او وٕنکٮ۪س چھِ مےٚ مان ژٕ کٔرِتھ مان ژٕ مےٚ چھِ سۄ بی جے پی یَس سۭتۍ وٕنکٮ۪س سُہ دِ حظ 3 بَچَن ہِنٛدۍ پونٛسہٕ وۄنۍ حظ تُلۍ 3 ہِنٛدۍ تہٕ دِتنَس اَمہِ پَتہٕ ووٚن 1,50,000 ووٚننَس گۄڈٕ ووٚنَس 1,30,000 20,000 لَگان 1,50,000 دِژٕ ٹوٹَلَس منٛز اَتھ چھِ خرچہِ وَرچہِ تہِ لَگان تہٕ 1,50,000 چاے واے ہٮ۪تھ دِتۍ أمۍ 4,50,000 ساڑو ژورو پَتہٕ ووٚنَس بیٚیہِ مےٚ چھِ مان ژٕ کٔژِ بٔٹھۍ روزٕ نیٚبرٕ کَنہِ سُہ آو چھُنہٕ ژونمُت کوٚتانۍ تہٕ دوٚپنَس مان ژٕ مےٚ ہَسا چھِ یِم وَنان بیٚیہِ ژوٚو 5 لٔڑکہٕ دِکھ تیٚلہِ ہَسا نیرِ یِمَن 24 تانۍ آرڈَر دِتنَس یِمَن مان ژٕ أمۍ دوٚپُس کٔژِ بٔٹھۍ أنِم یِم أمِس ٲسۍ پانَس سۭتۍ ژاڑٕ بوج مان ژٕ دٔسِل کٲم کَران یِم آے أتی 5 دوٚپمَس وَلہٕ سا أسۍ 5 گژھان اَتھ منٛز کوٚرنَس شامَس بیٚیہِ دۄہ صُبحٲے فون دوٚپنَس بیٚیہِ 4 آے یِم ہَسا ٲسۍ اَتھ منٛز ہَسا آے 4 پٔر مِنَٹ یِمَن دِژا 5,5 لَچھ رۄپیہِ ٹوٹَل بَنیو 41 لَچھ اٮ۪ماوُنٛٹ پَتہٕ ییٚلہِ اَسہِ دوٚپنَس گژھا کَر ویرِفاے کٔرۍ بہٕ آرڈَر ہَسا وٲتی تہٕ گژھ کَر ویرِفاے میون جوٚم تہِ پانَس سۭتۍ دوٚپنَس آرڈَر وٲتۍ کَر ویرِفاے تورٕ آے تہٕ اَسہِ ییٚلہِ ویرِفاے لٲگۍ کَرٕنۍ تہٕ دوٚپُکھ کَتہِ سُہ کَتہِ کیُتھ دوٚپنَس نیر لاینہِ پٮ۪ٹھ کھَس بَڈگوم ژےٚ نَنہِ تٔتی ییٚلہِ تور کھٔتۍ دوٚپُکھ سُہ کیُتھ آرڈَر تہٕ سُہ کیُتھ یہِ ییٚلہِ أسۍ گٲس آسہِ دوٚپُس یہِ کیٛاہ ژٕ آے أسۍ مان ژٕ وِجلٮ۪نٕس دَفتَرَس منٛز تَتہِ تورٕ حظ اوٚنُکھ تہٕ پَتہٕ دوٚپُن وۄنۍ بہٕ دِمہٕ بہٕ پونٛسہٕ بہٕ ہَسا دِمہٕ 30 لَچھ وۄنۍ واپَس اَسہِ دوٚپُس اَدٕ کیٛاہ دِ 30 لَچھ دِژَن چَکہٕ تَتھ چھُ ہُہ بٔشیٖر مَشٲلۍ تہِ مان ژٕ کِتھ پٲٹھۍ سُے مان ژٕ اوس لیکھان چَکہٕ وَکہٕ ہُمایوٗ
دِژن حظ چکہٕ 30 لچھن یِمن تھوٚن ٹایم 15 دۄہ 15 دۄہ تہِ 15 دۄہن منٛز تہِ درٛایہِ نہٕ یِم کِہینۍ اتھ تھوٚن 5 دۄہ منٛزٕ فٲصلہٕ پتہٕ دوٚپُن وۄنۍ ہسا چھِ جمہِ رٹٕنۍ اسہِ پونٛسہٕ چھِ پھیرا پھیرا کران تہٕ دوٚپُن ہسا جوٚم یِیو مےٚ سۭتۍ تھوٚو تٔمِس سۭتۍ ڈیٹ کٔرِتھ مان ژٕ کٔژِ بٲٹھۍ وۄنۍ ہسا گژھو أسۍ جوٚم گٔے جوٚم وٲتۍ ناصری تتہِ دوٚپُن نسا مےٚ آیہِ 2-3 لچھ آیہِ مےٚ مسیج مےٚ ہسا ترٲے أمۍ پونٛسہٕ واپس وۄنۍ ہسا چھُ تۄہہِ پونٛسہٕ مےٚ نِش وۄنۍ چھُو نہٕ تۄہہِ تٔمِس نِش کِہینۍ أنِن اورٕ گرٕ تہٕ وٲتۍ ژیٖرۍ دوٚپُن صُبحس ہسا ؤسۍ زیو صُبحٲے صُبحٲے سوٗزُن دوٚپُن مےٚ سوٗز نیچوٗ ٹرانسفر کرنہِ صنعت نگر بینکس پٮ۪ٹھ دوٚپُن أمۍ ہسا چھُ کیاہ تھانۍ اتھ کوٚرمُت اتھ ہسا لگان 3 دۄہ دِژن چکہٕ دوٚپُن 3 دۄہ ؤسۍ زیو تہٕ تُہۍ گٔژھِو بینکس پٮ۪ٹھ تہٕ ٲخرس پٮ۪ٹھ نہ حظ درٛایہِ نہٕ کٕہٕنۍ تِم درٛایہِ 5.5 لچھن دِژ أمۍ چکہٕ وۄنۍ چھِ أسۍ یژھان أمۍ کٔرۍ أسۍ مان ژٕ أسۍ گٔے بُرباد اَسہِ کُن زٔمیٖن سۄن یہِ کینٛژھا اوس سُہ تہِ کُن کانٛہہ مان ژٕ کٔرۍ یِم ٲسۍ لُکہٕ ہٕنٛدۍ پونٛسہٕ یِم ٲسۍ نہٕ پَنٕنۍ کِہیٖنۍ أسۍ گٔے مان ژٕ أمِس پٮ۪ٹھ گوٚژھ تیُتھ مان ژٕ وۄنۍ اِنصاف گژھُن گوٚژھ اَسہِ پٮ۪ٹھ أمِس گوٚژھ تیُتھ تَدورکھا گژھُن اکھ یہِ گوٚژھ نہٕ نَیَن مان ژٕ نَیَن غریٖبَن تہِ پھَساوُن کینٛہہ جِناب مےٚ چھُ ناو محمد سجاد کوکا بہٕ چھُس سنگم اننت ناگ روزان اَسہِ نِش نی أمۍ پونٛسہٕ تقریٖباً 2018 منٛز تہٕ بہٕ اوسُس کٲم کَران نٮ۪بر تہٕ بہٕ کٕنووُس أمۍ زٔمیٖن تہِ تقریٖباً 5-6 کنال زٔمیٖن 7 کنال زٔمیٖن تہٕ دوٚپُن ہے بہٕ ہسا دِمَے ژےٚ ییٚتٮ۪ن زٔمیٖن تقریٖباً أمۍ دوٚپ دوٚپُن زٔمیٖنَس 3 کنال دِمَے بہٕ تہٕ أمۍ نیوٗ مےٚ نِش 1 کَرور پیٹھۍ 1,23,00,000 رۄپیہِ تہٕ لاسٹَس أمۍ نیوٗ کینٛہہ کیش کینٛہہ ترٛووُس اٮ۪کاوُنٛٹَس پَتہٕ کوٚر اَسہِ حِساب سورُے کینٛہہ کوٚرُن أڑِس قسم وَسم کیٛاہ تھانۍ تہٕ مےٚ کوٚر سورُے پَتہٕ یہِ پَتہٕ تَتٮ۪ن فٲصلہٕ کوٚر اَسہِ کورٹَس منٛز بَنٲو فایِل وایِل دوٚپُن بہٕ ترٛاوَے ژےٚ 4 رٮ۪تَن منٛز وۄنۍ یِم پونٛسہٕ واپَس دِژَن چَک وَک أمۍ ترٛوو نہٕ کینٛہہ أمۍ ترٛوو کَم کٔلیٖل پونٛسہٕ پَتہٕ لٲجِن دھمکی دِنۍ دوٚپُن ہے بہٕ ہَسا مارَتھ بہٕ ہَسا بَناو یِتھ کٔنۍ مےٚ چھِ بی جے پی یَس سۭتۍ یِتھ کٔنۍ اَپروچ وَپروچ ہُہ یہِ بہٕ ہَسا تُلناو ژٕ تہٕ اگرے مےٚ گَرٕ أسۍ بہٕ گوس پُلیٖسَس نِش بَڈگوم ہٮ۪ڈ کواٹَر ڈی ایس پی ہٮ۪ڈ کواٹَر تَتہِ تُلنو تِمو تہِ تُل اوس یہِ تقریٖباً 8-9 دۄہ بنٛد تَتہِ تہِ ووٚنُن پَتہٕ دوٚپُن ہے مےٚ ترٛاونہٕ ترٛٲیِو سا یَلہٕ بہٕ ہَسا دِمَے پونٛسہٕ تَنہٕ تہِ گٔے تقریٖباً 6-7 رٮ۪تھ تہٕ ترٛووُکھ پَتہٕ یَلہٕ 10 دُہۍ یَلہٕ 9 دُہۍ تَتہِ ترٛووُکھ یَلہٕ تَتہِ چھُس وٕنکٮ۪س تہِ کیس چَلان تہٕ پَتہٕ تہِ دِتِنۍ نہٕ پونٛسہٕ کینٛہہ یِم چَکہٕ دِژَن تِم گٔے باوُس مگر دِوان چھُنہٕ یہِ پونٛسہٕ کِہیٖنۍ میٲنۍ چھِ أمِس تقریٖباً وٕنکٮ۪س 53 تقریٖباً 53 لچھ رۄپیہِ محمد سجاد دوستو کیا آپ کو پتا ہے کہ آپ کی وجہ سے ہم ضرورت مند اور یتیم بچوں کی مدد کرتے ہیں بالکل ایسا ہو رہا ہے پچھلے 1 سال سے اور اگر آپ جاننا چاہتے ہیں کہ یہ کیسے ہو رہا ہے تو اوپر آئی بٹن پہ کلک کیجئے اور جانیے کہ ہم لوگ آپ کی وجہ سے کیسے ضرورت مند اور یتیم بچوں کی مدد کرتے ہیں